سوشاخ واقع يم سات نبي كريم صلى الله عليه وسلم اكس يهودي قومس نش گئي اور دوبا كي اشتو تايشو مواحد پانوائي اگر قاتل گس کان چيز گسي ديت اسمو شو مدد کارو اك نفر اوس آمد قاتل کرنه مسلمانن اس تمسز ديت دي نبي صلى الله عليه وسلم گئي تمن نشن دوبا كي تو كريو اسا ديت اسمو مدد اگر تۄہہِ کانٛہہ یُتھ واقعہ پَگاہ گژھِ أسۍ کَرو تۄہہِ مَدَد. یہِ اوس اٮ۪گرِمٮ۪نٛٹ گوٚمُت گۄڈَے ؤری برونٛٹھ یا شےٚ رٮ۪تھ برونٛٹھ. تِمو دوٚپ اہن حظ ٹھیٖک حظ چھُ أسۍ حظ کَرو مَدَد. تھٲیِو تُہۍ ییٚتٮ۪ن تشریٖف أسۍ رَنو تۄہہِ خٲطرٕ بَتہٕ پھوٚل وَتہٕ پھوٚل کانٛہہ چیٖز احترام کَرو عزت کَرو تہٕ پَتہٕ نبی صلی اللہ علیہ وسلم چھِ بِہِتھ سایَس منٛز تشریٖف فرما چھِ بیٚیہِ چھِ صحابی تہِ ابوٗ بکر صدیٖق چھِ بیٚیہِ تہِ چھِ کینٛہہ صحابی سۭتۍ جبریٖل امیٖن آو أمۍ ووٚن گوشے مُبارکَن منٛز کَنَس منٛز رسول اللہ صلی اللہ علیہ وسلمَن ییٚتٮ۪ن نیر حظ یِم حظ چھِ کَران سٲزِش. نبی صلی اللہ علیہ وسلم فرمٲیمو تُہۍ بِہِو بہٕ یِمہٕ یور اور ییٖتِس کالہٕ کُنی زٔنۍ وٲتۍ تِم مٔدیٖنہ یِم ٲسۍ منٛزٕ 2-3 کِلوٗمیٖٹر. ییٚلہِ واریاہ کال گوٚو پیغمبر صٲب اور واپَس آیہِ نہٕ کِہیٖنۍ اور صحاب تہِ گٔے پریشان تِم تہِ درٛایہِ ہے اَما نبی صلی اللہ علیہ وسلم کوٚت گٔے. پَتہٕ فرمو پیغمبر صٲب صلی اللہ علیہ وسلم یِمن کہِ مےٚ آو جبریٖل اور تٔمۍ دِژ مےٚ خبر کہِ یِم چھِ تۄہہِ شہیٖد کَرنٕچ کوٗشِش کَران. یِمو اوس اَپٲرۍ نفر کوٚرمُت کھڑا اور یِم آیہِ پَتہٕ جلاے وَتَن کَرنہٕ مٔدیٖنہ منٛز. یِمَن آو سخت سزا دِنہٕ. یِمو اوس نفر کوٚرمُت ہُپٲرۍ کھڑا اور یِمو ٲس کٔنۍ أنمٕژ واریاہ بٔڑ کٔنۍ أنمٕژ. پیغمبر صٲب آسان تشریٖف فرما أتی یِم ترٛاوہَن پٮ۪ٹھٕ نبی صلی اللہ علیہ وسلمَس کیٛاہ یہِ کٔنۍ اور اَمہِ پَتہٕ کَرہَن یِمَن شہیٖد. نبی صلی اللہ علیہ وسلم ٲسۍ مُقررا اٮ۪گریٖمٮ۪نٛٹ یُس تِمَن سۭتۍ اوس عہد نام تَمہِ مُطٲبِق گٔمٕتۍ تِمَن کیٛاہ کَرنہٕ خٲطرٕ مَدَد منٛگنہٕ خٲطرٕ. کانٛہہ جنٛگ اوس نہٕ, کانٛہہ فِتنہٕ اوس نہٕ, کانٛہہ مَسلہٕ اوس نہٕ. اَمنُک معاہدٕ اوس نبی صلی اللہ علیہ وسلم یِمن سۭتۍ کوٚرمُت. مگر تُہۍ وٕچھِو تِمو کِس السلام علیکم ورحمۃ اللہ وبرکاتہ. الحمد للہ وکفا والسلام علی عباده الذین اصطفى وبعد. تمام قٕسمٕکۍ تعریٖف اللہ تعالیٰ ہَس وحدہ لا شریٖکَس. دروٗد و سلام ٲسِن پیغمبر رحمت صلی اللہ علیہ وسلمن. اللہ تعالیٰ کٔرِن اَسہِ ییٚمہِ مجلِس ہُنٛد فٲیدٕ تہٕ برکت عطا. رُب العالمیٖن کٔرِن سانٮ۪ن گۄنہَن مغفرت. پروردِگارا ییٚمِس یُس جٲیِز حاجت تَس کَر روا. ربنا آتنا فی الدنیا حسنتا وفی الآخرة حسنة وقنا عذاب النار. الہ العالمین سٲنِس اہل و عیالَس کَر حفاظت, بیمارن کَر شِفا, قرضس کَر نخوٗد, جٲیِز حاجت کَر روا. یِم یہِ درسہِ قۄرانٕچ مجلِس مُنعقد کَرَن تِمن دِ اجرِ عظیٖم. اور سامعیٖنن تہٕ وَنن وٲلِس سارنٕے تھاو قبوٗل, بیٚیہِ نواز پنٕنہِ فضلہٕ سۭتۍ, پنٕنہِ احسانہٕ سۭتۍ, پنٕنہِ نعمت سۭتۍ. آمیٖن یا رب العالمیٖن. یہِ مجلِس, مجلِسِ نوٗرِ قۄران, درسہِ قۄرانٕچ یہِ مجلِس چھُ مُنعقد گژھان آزٕ 17 مارٕچ 2024 نٮ۪مازِ فجرِ پتہٕ مرکزی جامعہ اہل حدیث مسجد سلفیہ کرٛالہٕ کھۄڈ حبہٕ کدٕل سرینگرَس اَندَر. اور یَتھ منٛز چھِ اَسہِ سورہ بقرہُک آیت مُبارکہ 91 آیت مُبارکہ اِنشاء اللہ تعالیٰ آز بوزُن. وٕنِس تامَتھ بوٗزۍ اَسہِ سورہ بقرہ اَندرٕ 90 آیات, وللہ الحمد. آز چھُ اَسہِ پَرُن اللہ تعالیٰ سُنٛد فرمان. اعوذ باللہ من الشیطان الرجیم. وَإِذَا قِيلَ لَهُمْ آمِنُوا بِمَا أَنزَلَ اللَّهُ قَالُوا نُؤْمِنُ بِمَا أُنزِلَ عَلَيْنَا وَيَكْفُرُونَ بِمَا وَرَاءَهُ وَهُوَ الْحَقُّ مُصَدِّقًا لِمَا مَعَهُمْ قُلْ فَلِمَ تَقْتُلُونَ أَنبِيَاءَ اللَّهِ مِن قَبْلُ إِن كُنتُم مُؤْمِنِينَ. اَمہِ آیتُک معنی گوٚو وَإِذَا قِيلَ لَهُمْ, بیٚیہِ ییٚلہِ یِمَن وَننہٕ چھُ یِوان آمِنُوا بِمَا أَنزَلَ اللَّهُ, ایمان أنِو تَتھ پٮ۪ٹھ یہِ کینٛژھا نٲزِل کوٚر اللہ تعالیٰ ہَن. قالوا یِم چھِ وَنان نُؤْمِنُ بِمَا أُنزِلَ عَلَيْنَا, أسۍ اَنو تَتھ پٮ۪ٹھ ایمان, یا اَسہِ چھُ اوٚنمُت تَتھ پٮ۪ٹھ ایمان, یا وَنان أسۍ چھِ تھاوان وٕنکیٚنَس تَتھ پٮ۪ٹھ ایمان یہِ کیٛاہ سا اَسہِ کُن نٲزِل آو کَرنہٕ. یہِ اَسہِ کُن نٲزِل آو کَرنہٕ تَتھ پٮ۪ٹھ چھُ اَسہِ ایمان. وَيَكْفُرُونَ بِمَا وَرَاءَهُ, اور یِم چھِ کُفُر کَران اَمہِ علاوٕ باقِیَس سۭتۍ. وَهُوَ الْحَقُّ مُصَدِّقًا لِمَا مَعَهُمْ,
حالانکہ یوزن امی علاوہ باقی شو سو شو پوز حق اور سو شو تصدیق کرن تحتی یہ کیسا یمن نشن موجود شو قول تو فرمائی ہو فلیم تقتلون انبیاء اللہ پس تل کیا شو وقت قتل کرن اللہ تعالیٰ سند نبی انبیاء من قبل امی برونتی ان کنتم مومنین اگر تو ہی مومن شو یوسی آیت مبارکہ شو اس سلسل وار تذکر بنی اسرائیل سوال جواب کرن اللہ تعالیٰ ایمن سے ہیچناو نبی رحمت صلی اللہ علیہ وسلم کت پٹن چیمن اکس اکس یندس دعوہ توڑ کرن اور ایم سیتن چی مومن تی ہیچن کہ کت پٹن چی یہود و نصارہان ہند اک اک دعوہ بیتل اور کت پٹن چی اندس دعوہ توڑ کرن خاص طور پر یہودن ہند دعوہ اس مدینہ منورہ سندر یم یہود اس روزن یش خطاب تیمن اور یم ات آیت مبارکہ سندر قائم ذکر آئی کرنے یا یس ات اندر خیمی ذکر آئی کرنے سوچی تیمن اندر تے اسمز تیہنی خود بوچ من مز تے اسمز تیہنی آباو اجداد مز تے اسمز پیتمس آیت اسمز بوز ایسے کہ یم حسد چھے نبی رحمت صلی اللہ علیہ وسلم سے حسد کرنے کیا زیمن چھنے برداشت گسن یہ پیغمبر کیا زی آو اسماعیل علیہ السلام ہندے نسل اندر اور غضب اس پر غضب گو یمن تم سیدن حاصل بیش یمن احانت کرون عذاب یہ بوز اس تفصیل اس کے ساتھ اس مجھو رو فرماؤن وَإِذَا قِيلَ لَهُمْ آمِنُوا بِمَا أَنزَلَ اللَّهِ بیلی یلی یمن ون نشیون ونن وول کسوس نبی رحمت صلی اللہ علیہ وسلم ونن وول اس اللہ تعالیٰ پانتی کہ اس قرآن مجید اس مزا یمن حکم دینا کہ تو یعنی سا ایمان تمام لوکنا ون یا ایوہ الناس اے تمام لوک آمینو تو یعنی ایمان بما انزل اللہ تات پیٹھنی کیسا اللہ تعالیٰ ہن نیزل کو اور تات مزے سیمتی ایمان تیا ون قل یا اہل الكتاب ونیو کہ اے اہلی کتابو ایمان تیا مخیطب کرنے اور نبی کریم صلی اللہ علیہ وسلم اس ایمان صبح ست شامز دعوت دیمان وَإِذَا قِيلَ لَهُمْ بِيَلِي مَنْ وَنَّوْ سِوَنْ وَنَنْ وُولْ اُسْ اللَّهُ تَعْلَىٰ تِي اور وُن یمن بار بار رسول اللہ صلی اللہ علیہ وسلم ہوتی کیا ہا یمن وننے آمینو بیما انزل اللہ ایمان انیو تحت پر یہ کہتا اللہ تعالیٰ نزل کور امز اس مراد قرآن یعنی ایمان انیو تات پیغام اس بیٹ تات قرآن مجید اس بیٹ یوس نیزل او کرن نبی رحمت صلی اللہ علیہ وسلم بیٹ بے اس امز مراد نبی کریم صلی اللہ علیہ وسلم احادیث قرآن تو سنت یعنی اگر کا انسان قرآن سی اوٹ پر ایمان اینی مگر پیغمبر سبنن احادیث ان جھٹلائی نعوذ باللہ سشن قرآن اس پر ایمان درست ہے قرآن چھو اکسو مجمل کتاب مقدس کتاب حدیث مبارک شامش وضاحت نبی صلی اللہ علیہ وسلم عملی نمون یہ رٹنک شاہ اللہ تعالیٰ حکم جتمت واریہن آیتن اندر تیمو مز فرمون ومن یتی الرسول فقد اطاع اللہ یس پیغمبر صاحب اطاعت کر تیمی کر اطاعت کے مسئلہ اللہ تعالیٰ صلی اللہ علیہ وسلم یہ امساتا نیمن وننا آمینو بیما انزل اللہ ایمان انیو تحت پر یہ کہتا اللہ تعالیٰ نزل کر یعنی آخری پیغمبر صلی اللہ علیہ وسلم کن محمد صلی اللہ علیہ وسلم کن اور سوز قرآن و حدیث قرآن و سنت قرآن مجید اور ظاہر وحی اور حدیث مبارک اور پوشید وحی قرآن مجید اس وحی جلی یعنی الفاظ تو یعنی معنی دنوے اللہ تعالیٰ سن طرف اور سنت مبارکہ اس وحی خفی یعنی معنی اللہ تعالیٰ سن طرف الفاظ کہیں نبی رحمت صلی اللہ علیہ وسلم یہ مجھنا آت پر معنی ایمان آنن کی اور یہ مجھتا دیون توڑ دلیل وجہ یہ مکر تقسیم لکر یہ مستحب دلیل دیوان دبنش نؤمنو قالو نؤمنو بما انزل علینا دبنش یہ اس کو نزل آو کرنے اس شو تاس پر ایمان لہذا وانشان اس بیکن پر ایمان انی ضرورت کہیں
یمو اس لوکن کرمس تقسیم یم اس دپن یوس چی پیغمبر صلی اللہ علیہ وسلم ایمان اس کو نت بلاون باقی چیز چی یمن لوکن یم امس پتا ہے یا یم امس سیتن مطلب یمو امس پر ایمان اون یا ونا یم چی عرب مشرکین یم اس تیمو وغیرہ اون ایمان چی ایمان تیم کوٹ چی اہل کتاب خاص کر یہودن زیادہ تکبر تیم اس ونا نحنو ابناء اللہ و احباؤه رشا اللہ تعالیٰ سن نیچی بیتم سن ترد تیم اس دبان اشو موسیٰ علیہ السلام نے کتاب پر ایمان اس کشمہ یہ پڑھانے زورت ہے تیم اس تقسیم کر مسلو کر یہودن اس ایمان موسیٰ علیہ السلام نے کتاب تورات اس بیٹ اور پچی بدل سوال تیم ان کوتا ایمان اس تحت کتاب اندر کتا تحریف اس گمز سوش الگ موضوع مگر من جملہ اس یہود امت موسیٰ من جملہ اس یہود ایمان اک دعویٰ کرن کس پیٹھ موسیٰ علیہ السلام اس پر موسیٰ علیہ السلام اس پر گئے واریہ نبی دنیا سندر مبعوث واریہ نبی آئی سوزنے امن یہودن کن بنی اسرائیلن کن کسرت سا آئی نبی سوزنے یہ تس کالس عیسیٰ علیہ السلام آئی سوزنے یہودو کر عیسیٰ علیہ السلام اس کفر بلکہ کر عیسیٰ علیہ السلام شہید کرنش کوشش اور تم بوٹتے اس تیمو واریہ پیغمبر شہید کرمی اور ام پت عیسیٰ علیہ السلام نے ویلدہ سلیجک تحمت یہ پر زن قرآن مجید اسم وقولیہم علی مریم بہتانا عظیمہ یہ مسئلہ چھ مریم علیہ السلام زبردست بہتان تھا ولی گت عیسیٰ امزن چھ نصارہ امزن چھ نصارہ ان چھ ایمان موسیٰ علیہ السلام اس بیٹھتی عیسیٰ علیہ السلام اس بیٹھتی نصارہ چھ بنیدی طور موسیٰ علیہ السلام نے پیروکار یعنی یہودی یو تو عیسیٰ علیہ السلام مبعوض گئی یہودو مزیمو یمو عیسیٰ علیہ السلام اس پیٹھ ایمان ان تیم بینی نصارہ تیم رو دانوینی نبیین پیٹھ ایمان موسیٰ علیہ السلام اس پیٹھتی عیسیٰ علیہ السلام اس پیٹھتی مگر یمو عیسیٰ علیہ السلام جھٹ لو تیم رو ایمان صرف موسیٰ علیہ السلام اس پیٹھ اور پت چی دویم سوال اور اچھ لیزمی سوال بے اہم سوال کہ یمن اوسا عیسیٰ علیہ السلام اس پر اصل ایمان یمن اوسا موسیٰ علیہ السلام اس پر اصل ایمان یمو ما کر انبیاء کرام شہید یمو ما بدل اوسا تورات یمو ما بدل اوسا انجیل اور تی سوری چھو صحیح یمو بدل تورات یمو بدل انجیل یمن یہ خوش کرن اتندر خاص کر یہ علماء سو یہ تیمن خوش کرن یہ تیمن لوک ونن اس یہ تیمن باسن اس لوک کتم چھو خوش تیس تیم بناون تورات انجیل حصہ یہ تیمن باسن اس اللہ تعالیٰ سن کا فرمان یہ لوک گوب گسن تے استعمال مز نیبر کڑا اور یمو کور دعوہ دوبو نؤمنو بما انزل علینا اشتاف پر ایمان یا اس کو نزل آو کرن گو ایمن ہون مقصد اس اش ایمان تورات اس پر اش ایمان انجیل اس پر یہودن اس صرف تورات اس پر اور نصاران اس تورات انجیل دنوینی پر مجموعی تورچی تورات انجیل اس کے زمان سے اندر اچھونا کتاب مقدس اسے نصارہ نشتے یہودہ نشتے کتاب مقدس نصارہ نشتے کتاب مقدس تاتمہ چھو گوڑ تورات بیت امک پانچ حصہ پات انجیل پات امک چور حصہ اور تمپت چھ بیاخک حصہ تاتمہ چھ رچ رچ کاتھ ریت ریت کلام ریت ریت دعا وغیرہ ایم چھ دعویٰ کرن ایسا سو چھ ایمان کات پر بیما انزل علینا یا ایس پر تھاو نزل کرن اور جیچھ ایمان اندر خود گرزی ہون انصر کہ یہ پانس پسند آ تحت پر انوک ایمان یہ پانس ہوئی تحت پر انوک ایمان یمن کنیس کتاب نزل گئی تحت پر دو بک ایسا شاہت پر ایمان اگر بدل کس پیغمبر اس پر بدل کتاب نزل گئی تاسشن مان نکتر تیار تو فرمو ربن ویکفرون یم چھ کفر کرن بما وراءہو تاحت سیتن یہ کہتا تیم پتا آو ورا یزن چھو ورا منشی واریا معنی نیرن آخ گو ورا امک معنی گو پید کی نیت اصلا چھو لفظ ورا گسن استعمال کم کتر مثال تو ونی ورا فلان فلان شخص اس پید کی ورا گو پید کی بیاک معنی چھو ورا از بچی اور ورا چھو تیمو لفظ مز یم دنوینی معنی کدرش استعمال گسن پید کین تی بوٹ کین تی اشیوانن مثلا امام اگو بچی ورا اگو پید کین یمین گو دشین یسار گو کھوڑ
مگر ورا چھ یمو منز اکھ سہ لفظ یس زن پت کن تو بروٹ کن دونونی خاطر استعمال گھن و یکفرون بما وراءہ گو نک یم چھ کفر کرن تات ست ام بروٹ اس نا مراد چھ کفر چھ کرن تات ست ام پتہ آو قرآن مجیدس من چھ ورا گومت استعمال پت خاطر یت پٹھ زن سورہ کہف اندر چھ اللہ تعالیٰ فرمان وكان وراءهم ملك ياخذ كل سفينه غصبا موسى تخزر عليه الصلاه والسلام نس واقعس من زلتم ناي خيت الله تعالى فرماون وكان ام تو جمنا خزر عليه السلام تات ناي سو اخ پٹ تھود بنون اب دار الله تعالى فرماون وكان وراءهم ملك امن بچ اوس بادشاہ سوس ہر کانہ کشتی بےگار نوان لوٹ نوان خضر علیہ السلام تجھ اتھ پٹ تھوت ات بنون زد یہ بنون اب دار تاکہ یس یم توتن واتن تم تراون یمن یل دپن یہ خراب ناو یہ لگہ نہیں برابر گو تمن خراب ناو یہ لگہ نہیں سہ تروک یل تم درا حکن ہم لج تر سہ پٹ بی واپس اور اللہ تعالیٰ فرمان وکان وراءہم امن بچ اس مراد چھ کی امن پت کن اس اگر امن پاتھ کن آسہ تیل اس پٹ تلن ضرورت تیل ہم کامیاب گمتی اتھے پٹ چھ ورا لفظ یون بمانا سوا ہو امہ علاوہ یہ کیسا چھ یت پٹ زن اللہ تعالیٰ چھ قرآن مجید اندر واریاہن آیاتن من چھ یہ اکھ آیت چھ مے ونکینس یاد پیوان فمن ابتغى وراء ذلك فاولئک هم العادون اللہ تعالیٰ فرماون کہ تہ خاطر کم کم رشتہ چھ حلال نکاح کت پٹھ چھ تہ خاطر درست امہ پتہ فرماون اللہ تعالیٰ فمن ابتغى وراء ذلك بس یس کانسا یس امہ علاوہ بیے کانہ حرکت بیے کانہ چیز اتین چھ ورا ذالک گو نکہ امہ پت کن یس کانسا یس اتین چھ مراد امہ علاوہ یس کانسا کانہ چیز یس اور یم معنی چھ امام قرطبی رحمتہ اللہ علیہ تفسیر قرطبی اس اندر ذکر کرمت اور تم پتہ چھ تمن لغت کن بڑن بڑن علماء ہن ہند ناو تہ ذکر کورمت یمو یم معنی بیان چھ کرمت اور قرآن مجیدس مز تہ چھ لفظ ورا امن معنین خاطر استعمال گومت اللہ تعالیٰ فرمان ویکفرون بما وراءہ امہ علاوہ یہ کیسا چھ یعنی یہ تمن کن نازل گو تمہ علاوہ یہ کیسا تت کفر کرن اور تمہ علاوہ چھ قرآن و حدیث یا اسہ کو ونی تم پت یہ کیسا آو تات چھ کفر کرن کیاز تم پت آو کس چیز قرآن و حدیث کتاب اللہ اللہ تعالیٰ سنز کتاب اللہ تعالیٰ فرمان وہو الحق حالانکہ یہ قرآن چھ پوز حق اتھ پٹھ ایمان انن اس لازم مصدقا لما معهم یہ تصدیق کرن تات یہ کیسا یمن نش اگر یہ قرآن آسہ تر سرسے جٹلان یم دپان تس کتاب گئی نازل تم تھو سی کتاب کنی اس کت پٹھ مانو مگر تس کتاب گئی نازل یہ امہ بروہ یمن نش کتاب آس تورات انجیل تات مز یہ مین مین کنسپٹ اس تات مز یم اہم اہم نظریات اس مثلا ایمان باللہ ایمان بالکتب ایمان بالرسل ایمان بالملائکہ ایمان بالیوم الاخر تہ سوری تھو قرآن مجیدن برقرار کن کن جائے آس گمز احکامن مز یا ونہ اکثر یس تبدیلی آس آئے کت مز احکامن مز تمن اس اکھ چیز حلال اس بیاکھ چیز حلال تمن اکھ قسم شریعت اس بیاکھ قسم شریعت مگر بنیادی یم عقائد اس مثلا اکس اللہ تعالیٰ چھ عبادت کرے یہ اس تمن تہ حکم یہ چھ اس تہ حکم لہذا اللہ تعالیٰ فرمان قل فلم تقتلون انبیاء اللہ ان کنت من قبل ان کنتم مؤمنین وہ چھ یہندس اتھ دعوہس توڑ روب کر فرمان پیغمبر کریمس تھی فرمایو یمن بس تیل کیاز چھوک تھی اللہ تعالیٰ سند انبیاء قتل کران مراد چھ فلم قتلتم ماضی امام قرطبی رحمۃ اللہ علیہ فرماون یلی ماضی یک معنی یقینس پہ آس مبنی تتین چھ جائز عربی لغت حساب مضارع یک سیگی استعمال کرنا فلم قتلتم اتین چھ اللہ تعالیٰ فرمان فلم تقتلون معنی چھ ماضی تہ کیاز کروک اللہ تعالیٰ سند انبیاء قتل امہ برونہ
دپان موسى عليه الصلاه والسلام اس پتاي واريح پیغمبر يم يهود قتل کي شهيد کي تات مز اوس عيسى عليه السلام يم اس ملک دعوا کور خاصا کور سو شهيد رب چوک فرمان فلي ما تقتلوا اور اخ معنی هي کي وجه هي کي جيت اسد امن کي زون الله تعالى مزاريك سي کي تو چو ونتي امبيا شهيد کرن کي زم يهود مدينه اس تمن اوس اندر کن زبردست تما زبردست اسلم ام خطر حریست تڑپن اس اس کر کرو رسول اللہ صلی اللہ علیہ وسلم شہید تمس پیغمبر صاحب صلی اللہ علیہ وسلم جان مبارکس زبردست پتہ لگت سوش اخ واقعہ یم سات نبی کریم صلی اللہ علیہ وسلم ایکس یہودی قوم اس نش گئے اور دبا کے اس تو تائی چھ معاہد پان میں اگر کان قتل گس کان چیز گس دیت اس مچھ مدد کرو اکھ نفر اس آمد قتل کرنے مسلمانن اس تم سنس دیت دی نبی صلی اللہ علیہ وسلم گئے تم نشن دبا کے تو کریو اس دیت اس مچھ مدد اگر تہ کان یوت واقع پگا گس اس کرو تم مدد یوس ایگریمنٹ گومت گوڑے وری بونٹ یا شرط بونٹ تمو دبا اہن اس ٹھیک ہا اس کرو مدد تھیو تہ یتن تشریف اس رن تو خطر بات فل وات فل کان چیز احترام کرو عزت کرو تو پات نبی صلی اللہ علیہ وسلم چھ بہت سایس مز تشریف فرما بیچ صحابی تہ ابو بکر صدیق بیچ کیا صحابی سر جبریل امین امن گوش مبارکن مز کانس مز رسول اللہ صلی اللہ علیہ وسلم یت نیر حس یم کر سزش نبی صلی اللہ علیہ وسلم فرمے تو بہ بہ یور اور اس کال کن زن وت مدینہ یم من زہ تر کلو میٹر یل واریہ کال گو پیغمبر صاحب اور واپس آئے نہ کہیں اور صحاب تہ گئے پریشان تم تہ درائے ہے اما نبی صلی اللہ علیہ وسلم کود گئے پتہ فرمو پیغمبر صاحب صلی اللہ علیہ وسلم ایمن کہ میں آج جبریل اور تم دس میں خبر کہ یم چھو تہ شہید کرنش کوشش کرن یم اس اوپر نفر کورمت کھڑا اور یم پتہ جلائے وطن کرنے میں دینا مز یمنا سخت سزا دین یم اس نفر کورمت اوپر کھڑا اور یمو اس کن این مز واریہ بڑ کن این مز پیغمبر صاحب آسان تشریف فرما اتی یم تراوہن پیٹھ نبی صلی اللہ علیہ وسلم اس کیا یہ کن اور امہ پتہ کرہن یمن شہید نبی صلی اللہ علیہ وسلم اس مقررہ ایگریمنٹ اس تمن سی اس عہد نام تم مطابق گمت تمن کیا کرنے خاطر مدد منگنے خاطر کان جنگ اس کان فتن اس کان مسئلہ اس امن معاہد اس نبی صلی اللہ علیہ وسلم یمن سی کورمت مگر تو وچ تمو کس سازش کر تو امہ پتہ خیبر اس مز نبی صلی اللہ علیہ وسلم یم سات خیبر فتح کور امن گو برپا کا مسئلہ رود نہ وے گو صلاح گو خیبر عہد نام باقی چیز وچنا سارنے روزن خوش خوشحال ات ون ایک خاتون ایک گھر اس کر ہا تو دعوت سونی تو بات فل کھیتا نبی صلی اللہ علیہ وسلم کر قبول اور تمو ترو تت مازس میں زہر گو یمو یہودو چھن پیغمبر کریم اس شہید کرنس کا پڑ گئی تھمس یا کان کسر تھمس کہ اللہ تعالیٰ کریم ہر وقت پسپا ناکام نت یمو پن طرف کان کسر باقی تھمس کہ اللہ تعالیٰ کرن سنس حالس پہ رحم ونکس خبر دوئی ترہ ساس کھوت زیادہ انسانی زو گئی پتم ایامن اندر پتم کیچو مطلب ریتو پہ یا کوتاہ کال گو ات جنگس چلان غزاس مز دوئی ترہ ساس کھوت زیادہ زو تات مز کتیا آسن لکٹ بچہ تات مز کسا آسن مستورات تات مز کتیا آسن بزرگ اور یہ سوری چھ گسن یہودی خون ریزی سیت اللہ تعالیٰ کرن مسلمانن امن عطا پن فضل تو کرم سیت نوازن رب العالمین ساری کھت چھ دنیا اندر یوزن امن چھ ساری کھت اہم غذا کھت تہ اہم ہر کن چیز کھت اہم رب العالمین کرن امن و امان عطا پروردگارہ اس زار پار کرن کہ یہودن ہن شر نش دینا جا نصارن ہن شر نش دینا جا ربن فرموک فلم تقتلون انبیاء اللہ تو کیا شو انبیاء کرن اللہ تعالیٰ سے نبی کیا شو قتل کرن اور ام موجب فرمون تقتلون اخش امام قرطبی فرمون دی یعنی معنی اس یقینی ماضی بدلے ہے کو مضارع استعمال کرے مراد چھ فلم قتل تو کیا اس کرے وہ قتل بیاخ معنی ا بیان کرنے کے نسا ام موجب مضارع کرنے استعمال کیا اس یم یہود مدینہ یمش ونتی تڑپ تھاون یمش ونتی سے شکرن نبی کریم صلی اللہ علیہ وسلم شہید کرنس اور یمن آو ون کہ تو شو کفر کرن ہوت باقی سیت یا تو کیا شو انبیاء قتل کرن یا اگر چی ہندو آوا اجداد و انبیاء قتل چی کرمیت پات کن مگر یمن اس رزی تا یمو ون زہی کہ یمو یہود و عیسیٰ علیہ السلام قتل کرنش کوشش کرتے مو کرگالا
اور یس کان پتمن ہز کام یا ام وقت چن لوکن ہز کام ریزی اس سو تات میں شامل سو یہ ماننے کہ امی کور یس ریزی اس تو چھ مومنن آمد ونن غلط وچت روزیون غلطس ریزی کہ اگر طاقت چھ ات سیت رکیزو اگر طاقت چھ زی سیت رکیزو اگر نیم طاقت چھ تہ رٹ ون اللہ تعالی تہ کیز رکو تھئی دلس میں نفرت تھئی دلس میں نفرت مگر برو وچت چھن برس ریزی گسن اگر کا انسان برائی راضی گو اللہ تعالیٰ بچین سی لکھنے تم وی اندر یمو سا برائی کرمز آس ربن فرموک ان کن تم مومنین احمد اس مراد ما کن تم مومنین تو کیاز کر وقت انبیاء قتل تو نا چھو نہ مومن مگر اسلوب چھو یہ کہ تو کیاز کر وقت انبیاء قتل اگر تو مومن ایسو یعنی مراد اس تو ایسو نہ مومن یا تو چھو نہ مومن کہ اللہ تعالیٰ دین انبیاء کرامن ہز فرما برداری کرنو توفیق یم اخ پیغمبر مون تمس پیٹھ چھ فرض سہ مان سارنی پیغمبر یم اخ پیغمبر جٹلو تم سن سیتھا لازم تم کور سارنی کو پیغمبر سیت کفر اللہ تعالیٰ چھ فرمان کذبت قوم نوح المرسلین نوح سن قومن علیہ الصلوۃ والسلام نوح علیہ الصلوۃ والسلام سن قومن تم کور سارنی رسولن سیت کفر تم ایسا سری رسول وشمت تمو چھا پیغمبر صاحب وشمت مگر یلی اکس نوح علیہ السلام سیت کفر کورک یہ گو کیا قیام تستام ین والن سارنی امیان سیت کفر اور یہ میں اکس پیغمبر اس ایمان ان تمس پر چھو واجب سوائن سارنی امیان پر ایمان و آخر دعوانا ان الحمدللہ رب العالمین و صلی اللہ وسلم علی خیر خلق محمد و علی و صحب اجمعین بیاخ آیت پر انشاءاللہ تعالی نیز درس سند